السلام علیکم دوستو، یتھ ویڈیوس منٛز چھِ اَسہِ أکِس دُکھ بھرا واقعہ، یعنی یُس أکِس 55 وُہرِس نفرس سۭتۍ سپدیو۔ یہِ ویڈیو سٹارٹ گژھنہٕ برونٛہہ چھُو تۄہہِ اکھ گُزٲرِش، اگر تۄہہِ بٲے سٕنٛز چینل وٕنہِ سبسکرایب کرنَے چھُو تھٲومٕژ، یہِ کٔرۍزیو سبسکرایب، کیازِ کہِ اتھ پٮ۪ٹھ چھِ کشمیر رِلیٹڈ ہر کانٛہہ اپڈیٹ یِوان۔ چلو دوستو، أسۍ کرو یہِ ویڈیو سٹارٹ۔ دوستو، اکھ میل باڈی یُس زن رِکَوَر چھِ آمٕژ کرنہٕ دٔریابِ جہلم منٛز، وننہٕ چھِ یِوان یہِ اوس 55 وُہُر اکھ نفر۔ یہِ آو لبنہٕ سیمپورہ پٹھان چوک دٔریابِ جہلم منٛز۔ ییٚلہِ یہِ آیڈینٹیفاے کوٚرمُت چھُکھ، وننہٕ چھِ یِوان أمِس چھُ اوسمُت ناو حبیب اللہ لون، یُس زن روزن وول چھُ اوسمُت سونٛژھُک کلن چاڈوراہُک۔ خدا کرِ أمِس جنت الفردوس عطا، اللہ اس کو اعلیٰ مقام جنت میں عطا کرے۔ دوستو، وۄنۍ چھِنہٕ پوٗرٕ انفارمیشن پتہ کینٛہہ، یہِ چھا اتھ منٛز پانے اوسمُت گوٚمُت یا کٲنٛسہِ چھا أمِس دکہٕ وکہٕ دیُتمُت، تہٕ اتھ بارس منٛز چھِنہٕ وۄنۍ کانٛہہ انفارمیشن۔ فی الحال چھُ آمُت آیڈینٹیفاے کرنہٕ۔ باقی دوستو، تۄہہِ اگر اتھ متعلق کانٛہہ انفارمیشن آسیو، تُہۍ ہیٚکِو مےٚ کومنٹ سیکشنس منٛز ضروٗر ؤنِتھ۔ بیٚیہِ کٔرۍزیو کٲشِر بٲے سٕنٛز چینل سبسکرایب۔ وۄنۍ دِیِو مےٚ اجازت، خدا حافظ۔